اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں معلم نذیر احمد، UPS Tarkpora سے آج آٹھویں جماعت کے بہارستان اردو سے سبق نمبر 20، جس کا عنوان ہے اُف یہ ماحولیاتی آلودگی۔ اس سبق کا چوتھا حصہ اس ویڈیو کے ذریعے آپ تک پہنچانا چاہتا ہوں۔ پیارے بچو، ہوا، پانی اور خوراک ہر جاندار کی بنیادی ضرورت ہے۔ ٹاٹھو گوٚبرو، دپان پرٛٮ۪تھ کانٛہہ جاندار، أمِس خٲطرٕ چھِ زِندٕ روزنہٕ خٲطرٕ ترٛےٚ چیٖز ضروٗری: ہوا، پانی اور خوراک، یعنی ہوا، ترٛیش تہٕ غذا۔ یِم چھِ بُنیٲدی ترٛےٚ چیٖز یِم اِنسانَس یا جاندارَن گژھن آسٕنۍ زِندٕ روزنہٕ باپتھ۔ لیکن یہ سب آلودگی کا شکار ہے۔ ٹاٹھیو گوٚبرو، دپان یِم ترٛٮ۪نوَے چیٖز چھِ آلودگی ہٕنٛدۍ شکار۔ اِنسانَس یا جاندارَن یُس یہِ کھٮ۪ن چٮ۪ن، ہوا تہٕ ترٛیش ضروٗری زِندٕ روزنہٕ خٲطرٕ، مگر یہِ گژھِ آسٕنۍ صاف، یہِ گژھِ آسُن سورُے صاف۔ اگر یہِ گنٛدٕ اوس، اگر یہِ ناصاف اوس، تیٚلہِ بنہِ یہِ سانہِ خٲطرٕ جان لیوا۔ خوراک ہی کو لے لیجیے، تُہۍ نِیِو غذاہے۔ اناج، سبزیاں اور پھلوں کی زیادہ پیداوار کے لیے کیمیاوی کھاد کا استعمال کیا جا رہا ہے۔ ٹاٹھیو گوٚبرو، أسۍ تہِ چھِ اَتھ زٔمیٖندٲری سۭتۍ واسطہٕ تھاوان۔ تُہۍ وٕچھِو، سون یہِ کانٛہہ تہِ سبزی آسہِ، کانٛہہ تہِ مٮ۪وٕ آسہِ، یہِ سورُے یہِ پیداوار چھُ، اَمہِ خٲطرٕ چھِ أسۍ، اَکھ چھِ کَران أسۍ دوا استعمال، بیٚیہِ چھِ کَران کھاد استعمال۔ کیمیاوی کھاد کے ساتھ ساتھ کیڑے مار دواؤں کا چھڑکاؤ بھی کیا جاتا ہے۔ ٹاٹھیو گوٚبرو، کھادِ سۭتۍ سۭتۍ چھِ أسۍ بیٚیہِ کَران استعمال دوا۔ کُس دوا؟ کیڑے مار، کیٚمۍ مارنُک۔ تِمن کیٚمٮ۪ن خٲطرٕ چھکان أسۍ، یِم سٲنِس فصلس چھِ نۄقصان واتناوان۔ یہ دوائیں فصلوں کو بیماری اور زمینی کیڑوں سے محفوظ رکھنے کے کام تو آتی ہیں۔ ٹاٹھیو گوٚبرو، دپان یہِ دوا چھِ بالکل سٲنِس فصلس، سٲنِس مٮ۪وس بٮ۪ماریو نِش بچاوان، بیٚیہِ کیٚمیو نِش تہِ چھُس بچاوان، یِم کیٚمۍ اَتھ نۄقصان چھِ واتناوان، تِمو نِش تہِ چھُس بچاوان۔ لیکن ان کیڑے مار دواؤں میں ایک قسم کا زہر بھی موجود ہوتا ہے۔ اَتھ منٛز چھُ آسان اکھ زہر تہِ موجوٗد یُس کیٚمٮ۪ن چھُ ماران۔ دواؤں کا کچھ حصہ فصل میں ہی رہ جاتا ہے۔ ٹاٹھیو گوٚبرو، دپان یہِ دوا چھُنہٕ گژھان ختم، اَمیُک کینٛہہ نتہٕ کینٛہہ حصہٕ چھُ روزان اَتھ سٲنِس فصلس منٛز موجوٗد۔ جب ان غذاؤں کو استعمال کیا جاتا ہے تو یہ زہر ہمارے جسم میں شامل ہو جاتا ہے۔ ٹاٹھیو بچو، دپان ییٚلہِ یہِ فصل پتہٕ أسۍ کھٮ۪وان چھِ، یہِ دوا تہِ چھُ واتان سٲنِس جسمس منٛز اور بہت سی بیماریوں کا سبب بن جاتا ہے۔ پتہٕ چھُ یہِ واریاہن دادٮ۪ن ہُنٛد سبب بنان، وجہ بنان۔ موٹر گاڑیوں اور کارخانوں کی مشینوں سے نکلنے والا دھواں ہوا کو آلودہ کر دیتا ہے۔ وۄنۍ وٕچھتو بیٛاکھ چیٖز، یِم أسۍ گاڑِ چلاوان چھِ، مِشیٖن چھِ چلاوان، دَپان تِمو منٛز یُس دُہ چھُ نیران، یہِ چھُ کران سٲنِس ہواہَس خراب۔ یہ دھواں نہ صرف انسانوں کو بلکہ تمام جانداروں اور پیڑ پودوں کے لیے بھی خطرناک ہے۔ ٹاٹھیو بچو، دپان یہِ دُہ چھُنہٕ اِنسان وۄنۍ ییٚتہِ خٲطرٕ خطرناک کینٛہہ، ڈینجرس کینٛہہ، اَدٕ یہِ ہسا چھِ تمام جانورن تہٕ کُلٮ۪ن تہٕ کٹٮ۪ن خٲطرٕ تہِ خطرناک۔ کیمیاوی مرکبات کے استعمال کی وجہ سے کرہ ارض میں موجود اوزون گیس کی پرت میں سوراخ پیدا ہو گئے ہیں۔ ٹاٹھیو گوٚبرو، دَپان اَمہِ دُہہِ سۭتۍ یُس کیٖمیاوی مرکباتن ہُنٛد بنیومُت چھُ، دَپان اَمہِ دُہہِ سۭتۍ ہسا چھِ گٔمٕژ کٲم، یُس یہِ اوزوٗن لیَر چھُ، اَتھ منٛز چھُ گوٚمُت سوراخ اکھ پٲدٕ۔ اوزوٗن لیَر گوٚو ٹاٹھیو گوٚبرو سُہ لیَر، ہواہَس منٛز اکھ تہہ اکھ، یُس نہٕ آفتاب چٮ۪ن تِمن زٕژن، یِم اِنسانس تہٕ جانورن تہٕ کُلٮ۪ن خٲطرٕ خطرناک چھِ، تِمن چھِنہٕ دِوان یہِ زٔمیٖنَس تام واتناونہٕ۔ اوزون ایک ایسی گیس ہے جو سورج سے آنے والی خطرناک شعاعوں کو زمین تک نہیں آنے دیتی ہے۔ یہ شعاعیں اس قدر خطرناک ہوتی ہیں۔ دَپان یِمہٕ زٕژ چھِ یِژھ خطرناک کہ زمین تک پہنچ جائے تو جانداروں میں جلد کا کینسر پیدا ہو جاتا ہے۔ اگر تِم زٔمیٖنَس تام واژٕ، یِم تہِ زُو زٲژ دُنیاہَس پٮ۪ٹھ چھِ، تِمن گژھِ ژَمہِ ہُنٛد کینسر۔ پیارے بچوں، آج کے اس ویڈیو میں اتنا ہی۔ انشاءاللہ اگلے ویڈیو میں ہم اسی سبق کے سوالات آپ تک پہنچائیں گے۔ تب تک کے لیے خدا حافظ۔